بسم الله الرحمن الرحيم. ہمارے بیانات سننے کے لیے ہماری آفیشیل چینل ہوپ اسٹوڈیو کو سبسکرائب کریں۔ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونظيرًا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولن يضر الله شيئا. قال الله تبارك وتعالى في محكم تنزيله بعدما أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تبارك وتعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال عز وجل: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، رب ارحمهما كما ربياني صغيرا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين.
ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. ربنا تقبل منا إنك أنت السميع العليم. آمين يا رب العالمين. ابتداء صندر تمام قسمك حمد وثناء شكر وسباس الله تعالى سنكتر يس الله تعالى سون خالق چو سون مالك چو تسون مدبر الأمور چو بيسن بيشمار درود وسلام سن ستيتس نبي محمد رسول الله صلى الله عليه وسلم بيت يم الله تعالى انسان كتر هادي رهبر ترهنما بنيت مبعوث كير عليه الصلاة والسلام حمد و ثناء تو درود و سلام پت چوت یت جای وکین اس پران صحیح بخاری اندر کتاب الایمان تا از چو چورم باب ات اندر پر باب المسلم من سلم المسلمون من لسانه و یده یچ ایمان اچ کات یچ ایمان چی عمل کی مسلمان ہسا ونو تیمس یم سند زیو سویت یم سند ات سویت باقی مسلمان محفوظ روزن باب چی ناو امام بخاری رحمه اللہ تعالی تاوان تی ناو چی وان تاون یہ چو حدیث کوئی اخ ٹکر امام بخاری رحمه اللہ تعالی بیان فرماوان حدثنا آدم ابن أبي إياس قال حدثنا شعبة عن عبد الله ابن أبي الصفر وإسماعيل عن الشعبي عن عبد الله ابن عمر رضي الله عنهما عن النبي صلى الله عليه وسلم إم حديث كرابيش عبد الله ابن عمر ابن العاص القرشي الصحابي ابن الصحابي يتشو صحابي امسن مولت صحابي رضي الله عنهما چونك عبد الله ابن عمر يتشو پنس مولس برونتي اسلام قبول کر تمس برونت چو پنس مولس برونت چو بحوري اسلام قبول کر تبارحال عبد الله ابن عمر ابن العاص چھ 65 ہجری اندر ایم دنیا نیران تے انتقال کر ام حدیث کرابی چھ عبد الله ابن عمر ابن العاص فرماوان چھ کہ فرمو رسول الله صلی اللہ علیہ وسلم المسلم من سلم المسلمون من لسانه و یده مسلمان ہسا چھ سو یعنی کامل مسلمان وقت مسلمان يمسندي زيبسيت يمسندي اتسويت باقي مسلمان محفوظ روزن يعني يا اسن پن زيبسيت مسلمان ان تکلیف واتناوان يا اسن پن اتسويت مسلمان ان ضرر واتناوان نا اسي همسائي ني ضرر واتناوان نا اسي پن رشتہ دار ني ضرر واتناوان نا اسي بے کنسی مسلمان ضرر واتنا وان چونکہ تو شو پتہ کہ مسلمان یس چھو مسلمان آسن خطر چھو اسلام آسن خطر چھو ضروری ایمان آسن ارکان اسلام اس پر یہ گیسے ارکان اسلام اپنا من وال آسن رسول اللہ صلی اللہ علیہ وسلم فرمونے یہ تن ارکان اسلام اس متعلق چونکہ مسلمان چھو پتہ کہ مسلمان چھو اسلام اس چھو پانچ رکن یہ پر چھ ایمان شرکن یہ چھو معلوم مگر یہ تن چھو یہ ون یوان کی مسلم مسلمان ہسا چھو سوئی حالانکہ اچھا پائی مسلمان چھو سو یہ شخصا کلمہ پور اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ ہم پتہ اس ارکان ایمان اس پر عمل کرن بول یہ چھو مسلمان مگر اتنا ون کی مسلمان ہسا چھو سوئی مگر کم اعتبار لوکن سوئی پیشن کے اعتبار یا اتنا وان کم اعتبار لوکن سویت پیشن کی اعتبار معاملت الناس اعتبار لوکن سویت کت پڑی مو پیش تم اعتبار حسا چھو مسلمان سو
وقت مسلمان يمسند أتصيد يمسند زيوي سويت باقي مسلمان محفوظ روزن يتبرهن زرم شو يتبرهن رسول الله صلى الله عليه وسلم فرمو أكيس حديث مبارك سندر كي خيركم خيركم لأهلي طيب من شو سائر يكوت بهتر سو شخص يو سائر يكوت رد پرت پیشي پانن خاندار نسيت پانن سبرز سيت يمسال سائر يكوت رد ماننا يعني مراد شو اتن كي لوكن سيت معامل اس اندر هر كن لحاظ چون اتن يه مراد آسان كي كي پرت لحاظ حسا چو سو يوت خير يو خاندار نسيت رد پرت پیشي اتن چو مراد از دواجي زندگي اندر چو سائر يكوت بهتر سو شخص يو شخص سائر يكوت رد پرت پانن سبرز سيت پیشي چونکہ مسلمان یس چھو امس سی چھ امس انسان سم ساتھی پنہ ات سی پنہ زے سی باقی مسلمانن محفوظ تھوان چھو امچ ایمان اس اندر ہوریر گسان اچھ پات کن بوز مت پر مت کہ ایمان یس چھو ایمان چھو نیک کامی اس سی ہوران تے ایمان چھو گنہ اس سی کم گسان اس لیے یوس کامل ایمان آسی یوس مسلمان آسی کامل ایمان بے کامل دین لوکن سیت معاملہ کے اعتبار لوکن سیت پیشن کے اعتبار سگو سو شخص یوس اللہ تبارک و تعالی سنز رضا مندی یچت یوس اللہ تعالی سنز رضا مندی یچت لوکن ہند حقوق پور کر تو لوک یم لوکن تھو پن شر نش محفوظ پن ایزا نش محفوظ لوکن تھو پن شر نش تو پن ایزا نش محفوظ ات اندر تو ضروری یم سات کان شخص کنس شر واتن نہ واتن ات سیت نہ واتن زیو سیت حالانکہ امس آس طاقت مگر یہ آسی کران صرف کم خطر اللہ تعالی سن خطر چونکہ انما الاعمال بالنیات تمام عملن ہن دار و مدار چھ نیاتن پہ اس لیے اگر بہ یس کہ نہ بہ کر فلان سن غبت کی بہ کھم چگل کھو بہ کر چگل کھوری کی یم سات اک انسان یمو چیزو نش پتھ روز یہ ترائے نہ کنس ڈاک کی یہ کر نہ کنس چور کی ام سن ات سی روز محفوظ انسان مگر مقصد گسے آسن رب سن خاطر رب سن رضا مندی ام سی گسے امس ایمان اس اندر ہوریر الله تبارك وتعالى دي امس ات اجر تسواب چونكي يمسات يتن آو يي ون كي مسلمان حسا چو سوي يمسن دي زيو سيت يمسن دي ات سيت باقي مسلمان محفوظ روزن اتن آي صرف زي مثال دين زيو تا اس زيو تا ات يم زي مثال آي دين مگر حقيقة چي كي انسان سند ہر عضو نش سیت گسے بیاق مسلمان محفوظ روز انسان سند کن عضو سد گسنے بیس مسلمان اس تکلیف واتن کہیں مگر یتن کیاز آو صرف زیوت ات کو یو ذکر کرنا سو آو امی موجوب کرنا تکیاز یوس یہ زیوت ات چھ امی سیت چھ زیادہ اکثر اکثر تکلیف تا اکثر ایزا چھ امی سیت واتن باقین اوے آو یمنی دون چیزن ہن ذکر کر اوے یمنی دون چیزن ہن ذکر کر چونکہ امام ابن عثیمین رحمہ اللہ تعالی پن شرح اس اندر بیان فرماوان فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم فرموئی تن کہ المسلم من سلم المسلمون یہ کت پہ ون کہ یت من آئی یہ چیز ذکر کرنا حالانکہ مسلمان ہسا سہ اس گواہی دی اشہد اللہ الہ الا اللہ ام پتہ باقی تی ارکان اسلام اس گواہی دی باضابط ابن عثیمین رحمہ اللہ تعالی بیان فرمان امی جواب ہسا یت پہ کہ اسلام اسلام نوعان یعنی ات زس ات قسم اخ گو اسلام عام بیاکھ گو اسلام خاص آگو اسلام عام بیا گو اسلام خاص یتن چھو مراد اسلام خاص سو گو یہ کہ باقین سیت معاملہ ان کی صورت اس اندر باقین سیت کت پٹھ نمو پیش تم اعتبار آو یتن یہ چیز ذکر کرنا نتیس اسلام عام چھو سو چھو ہوئی کس
اشهد ان لا اله الا الله بهم اركان الاسلام چونکہ امپت فرماوا رسول الله صلى الله عليه وسلم والمهاجر من هجر ما نهى الله عنه مهاجر ہسا گو سو یو شخص ترک کر کیا کر ترک ما نهى الله عنه یمنش الله تعالى ان منع چکر یہ کیا ساتھ اللہ تعالیٰ منع چکرمت ہے یہ کری زیون کہیں ام پت کرن سو چیز سو کام کرن سو کیا سو کر سو کام ترک مگر کم سن خطر اللہ تعالیٰ سن خطر دیکھ ربن چی فرمومت ام سی ہانا حسا وانا مہاجر نہ تیس اصل مہاجر چھو مہاجر چھو اس وانان کی یہ شخص کفرن ہن شہر تریت ایمان کس مسلمان ہندی شہر اس کو نیئے ہجرت کری منتقل گسے اکی جائے پر بے جائے خطر اللہ تعالیٰ سن خطر یوت سو اللہ تعالیٰ سن احکام ان پر ہے کہ عمل کرے یوت سو دین اسلام اس پر ہے کہ عمل کرے دین اسلام ہے کہ سو اظہار کرے تم خطر کرے سو ہجرت تم سونا مہاجر مگر رسول اللہ صلی اللہ علیہ وسلم میتن بیان فرمان کہ مہاجر حسا گو سو یوت اللہ تعالیٰ سن نافرمانی ترک کرے اس اللہ تعالیٰ سن تکیز جزامت حجر آمانس حجر مطلب وہ ترک کرو اس لئے مہاجر ونو تیمس تیس اللہ تعالیٰ سنز نافرمانی ترک کر جو یوسی حدیث چو یا حدیث مبارک سندر آو المسلم من سلم المسلمون مگر بیاکہ ایک روایت چا نسائی سندر یت اندر لفظ چو المسلم من سلم الناس یعنی ینکی ہے کہ صرف مسلمانی یوت روزن ام سندی اکس سیتے ام سندی زیو سید محفوظ نا بلکہ المسلم من سلم الناس من لسانه و یده مسلمان ہسا چھو پخت مسلمان سو کامل ایمان ہو یہ مسلم دی زیو سید تا ات سید تمام لوک محفوظ روزن چاہی تیم مسلمان آسن چاہی تیم غیر مسلم آسن یہ گا اسن کنسی پنی زیو سید شر واتناون یہ گا اسن کنسی پنی ات سید شر واتناون کیا چونکہ زیو سید چھو انسان غیبت کرا زیب سے چھو آرہ گناہ کسا اوے فرمو رسول اللہ صلی اللہ علیہ وسلم اگر پھر ایک اس حدیث مبارک سندر کی یو سی زیو چھا یہی چھو آتنا ونی امس انسان اس کو ناری جہنم اس زیوی چھو آتنا ونی ناری جہنم اس امسات رسول اللہ صلی اللہ علیہ وسلم اس آت زیوی تک تیویت فرمو کہ امسک علیک لسانا کی زیو توریٹت یعنی آت کر حفاظت امسید گسی نو گناہ گسن کیسے اکثر گناہ چھو گسان اکثر گناہ امی زیو سید گسان ایم سی چھ گسان غیبت ایم سی چھ گسان چگل خوری ایم سی چھ اک انسان بیس انسان سند عزت اچھالا ایم سی چھ اک انسان بیس سیت لڑی دیوان تلت یعنی مختلف چیز مختلف فتنے چھ ایم زیو سید گسان عزت ان پر چھ حمل گسان ایم زیو سید اس لئے رسول اللہ صلی اللہ علیہ وسلم فرمو کی زیو تھیو ریٹت ات کری حفاظت یہ ایم زیو حفاظت کر ایک اس حدیث مبارک سندر فرمو من يضمن لي ما بين لحييه وما بين رجليه اضمن له الجنه يو شخص میں ضمانت دی کہ اسا دون یمن جاوڑن درمیان چھ یعنی زیوی ضمانت وما بين رجليه بی کہ اسا دون زنگن درمیان چھ یعنی شرم گاہ ضمانت یعنی ام سید کرن سو نافرمانی کہ یس میں ام ضمانت دی یمو دایو چیز سو سید کرن سو نافرمانی اضمن له الجنه بدین تے ضمانت جنت چھ اس لیے امس انسان چھ امی زیو سید واریہ سٹھا گناہ گسان اوے رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان کہ امی زیو اچ زیو چھ حفاظت کر خصوصی طور پر چھ لگ بھگ مے چھ باسان کہ واریہ کم آسن تم یم غیبت نش آسن بچت آسن یم غیبت نش بچت آسن آسن وچھ رسول اللہ صلی اللہ علیہ وسلم نش یم سات عائشہ صدیقہ رضی اللہ تعالی عنہا تمو فرمو عائشہ صدیقہ رضی اللہ تعالی عنہ فرمو رسول اللہ صلی اللہ علیہ وسلم صفیہ سے متعلق چونکہ سو اس تمن خاندار ہیں صفیہ رضی اللہ عنہ سو اس تمن خاندار ہیں حالانکہ سو اس تھوڑا قد چھوٹ عائشہ صدیقہ رضی اللہ تعالی عنہ فرمو رسول اللہ صلی اللہ علیہ وسلم حسبک من صفیہ کذا یعنی اشار کرو کہ اتسید کی تہندی خطر صفیہ یو کافی تہندی خطر یعنی چھچر ہو پینتا وچھو یہ کیا چھو ایسی باسی معمولی چیز ہے آوان نے امیس چھوٹ چھو معمولی چیز مگر رسول اللہ صلی اللہ علیہ وسلم فرمو عائشہ صدیقہ رضی اللہ تعالی عنہ اے عائشہ چکر تس کات
تیوت کلام کور ژے اگرے چون یہ کلام سمندر کس آب سی لڑاؤن سمندر سورے آب گھس ٹوٹ سمندر سورے آب گھس ٹوٹ امہ کلام سی اس لیے ون ترو پنس پانس پہ نظر پنس گرے بانس کن ترو نظر یم احادیث کیا یہ ایمان اچھا وچن اچھا ات عمل کران ان احادیثن پہ اگر اس پران اگر اس بوزان ات پہ پتہ عمل کران کہ نہ اس کتہ وتران ات پہ اس ما آسان ہوتین تہ غبت کران یتین تہ غبت کران ہم سن تہ انزران تہ گنزران ام سن تہ انزران تہ گنزران بلکہ تات مجلس من چھن لوکن آز مزہ یوان یت مجلس مز نہ اک سن غبت اس آسان چلان لوک تیلی بہوان تاتی پان ون مجلس من شام خفتن پتام چیر آسان گر یل تم مجلس من غبت مز آسان لگان اگر نہ غبت یہ کر واللہ عالم تیل ما آسان سلی سلی گار تاز مزن تیل چونکہ اللہ تعالیٰ دین یمو تمام چیزوں نش نجات رب سن پنہ نافرمانی نش نجات یہ سٹھا بوڑ معامل سٹھا بوڑ مسل کنس غبت کر چونکہ غبت اچھا باسان معمولی چیز رسول اللہ صلی اللہ علیہ وسلم فرمو ذکر کا اخا کا بما یکرا یم سات من پرسنا آو کہ غبت کیس گیا رسول اللہ صلی اللہ علیہ وسلم فرمو ذکر کا اخا کا بما یکرا ژ کرک پنس بھائی سن سا کت تم سز غیر موجودگی مز یہ کیا سا تمس ناپسند گھس تمس یہ سو پسند پانس متعلق کہین فرمو یا رسول اللہ صلی اللہ علیہ وسلم اگر سو امس مز آس تہ یعنی یس تم سن ونو کت اگر سو صفت سو کم سو غلطی وغیرہ تمس مز آس تہ رسول اللہ صلی اللہ علیہ وسلم فرمو اگر نہ تمس مز آس تیل چھ بہتان تمہ کھت بوڑ زیادہ خطرناک ونا سو گو تیل بہتان اگر نہ تمس مز آس اس لیے اگر تمس من سو غلطی چھت مگر سوئی چھک سو بیس نش ذکر کران یم سات یہ بوز امس یہ پسند ہے ام کیا چھ میون یہ ونمت ام بیس نش سوئی گئی غبت سوئی گئی غبت بہرحال اللہ تعالیٰ کر سانس حالس پہ رحم چونکہ اس حدیث چھ یہ حدیث چھ ات کت پہ دلالت کران کہ یم محظورات چھ آسان یعنی یم حرام کامی چھ تم چھ مقدم معموراتن پہ حرام کام چھ مقدم کمن پہ معموراتن پہ چونکہ اللہ تبارک و تعالی فرمو اللہ تبارک و تعالی فرمو فتقوا اللہ ما استطعتم فتقوا اللہ ما استطعتم تو کھوچو اللہ تعالی سے یوتا تی کھوچنو طاقت چھو یعنی یم شخص یوتا کا سو کم کرنو طاقت چھو یس امس پہ واجب کم چھ یس واجب کم چھ تو واجب کم کرنک یوتا امس طاقت تیوتا کر اگر نہ امس طاقت اللہ تعالیٰ رٹنے امس سہ کیس کرو یہ واجب کم فتق اللہ ما استطعتم یتھے پہ فرمو رسول اللہ صلی اللہ علیہ وسلم اذا امرتکم بشیء فاتوا منہ ما استطعتم یم سات بتائی کن چیز حکم دمو سو کرو تیزا یوتا تی طاقت آسو کرنک یم سات بہ حکم دمو یعنی اس واجب کم آسو فرض کم آسو سو کرو یوتا طاقت چھو طاقت حساب یمس طاقت لا یکلف اللہ نفسا الا وسعها مگر اس حرام چیز چھ حرامس متعلق آ ون و اذا نهیتکم عن شیء فاجتنبوا یم سات بہ کن چیز نش تہ منع کرو رکاو تم نش روزو پتھ تتن آو نہ من یوتا طاقت چھ تتن آو نہ تم ون کہ یوتا طاقت چھ پتھ روزو نہ تتن روزو سا پتھ تتن چھ حتمی پتھ روزو یتن تہ رسول اللہ صلی اللہ علیہ وسلم بیان فرماوان کہ والمهاجر من هجر ما نهى الله عنه مهاجر حسب وصول يكي ساتي الله تعالى منع كور يعني يمت حرام كامي چا شكر تم ترك امي سونا مهاجر اس لئے قد حرام كامي ترك كارن چو مقدم ٹھيك چا كم نش معمورات نش تي كازي معمورات من چا استطاعت شرط معمورات من چا استطاعت ام پت وش امام ابن حجر الاسقلاني رحمه الله تعالى فتح الباري صندر ات حديث اس متعلق اك بهترين فائده بيان كرا فرمان چي كي وفي التعبير باللسان دون القول نقطه يسي رسول الله صلى الله عليه وسلم فرمون ايتن زيبي هون ذكر يمسندي زيبينش رسول الله صلى الله عليه وسلم فرمون كي يمسندي كاتينش باقي محفوظ روزن وشو كاتين يران كيمس کت نیران زی مزے رسول اللہ صلی اللہ علیہ وسلم فرمون کہ یم سند کت نش باقی محفوظ روزن
بلکہ رسول اللہ صلی اللہ علیہ وسلم فرمو یم سندی زیو سید باقی مسلمان محفوظ روزن فرمان اتھ منس ہسا چھ اک اہم ترین مسئلہ یہ کہ سو گو فیدخل فیہ من اخرج لسانہ علی سبیل الاستہزاء اتھ من چھ سو شخص داخل گسان یس نہ زیو سید کتھ کری کہ مگر کن سات کڑی زیو نبر کنسن خاطر امس ٹھٹ کرنے خاطر امس مزاق کرنے خاطر امس استہزاء کرنے خاطر یہ چھ اتھ من شامل یعنی امہ نش تہ گھ باقی بیاکھ محفوظ روزن اگرچہ یہ کت کر کہین مگر زیو سی کر چیز زیو سی تل کن مذاق زیو کڑ نبر زیو کر حج کن مذاق تل ات من سہ تامل امہ نش تہ گھن باقی مسلمان محفوظ روزن فرمان وفی ذکر الید دون غیرها من الجوارح رسول اللہ صلی اللہ علیہ وسلم بے اتھک ات من ذکر کور باقی عضون ہند آو ذکر کرنا نرین ہند زنگن ہند باقی ہند ذکر آو کر کہ اتھک آو ذکر کرنا ات من تہ اہم مسئلہ نقطہ سہ گو یہ کہ فیدخل فیہا الید المعنویہ ات من معنوی ات تہ داخل گسان سہ گو کل استیلا علی حق الغیر بغیر حق اخ گو کہ کنس ہند ات ست وات مباشرتن حصی طور پر کنس نقصان کنس تکلیف حصی طور پر یہ کر کنس چپات ات ست ووتس تکلیف یہ کر کنس قتل ات ست ووتس تکلیف یا یہ نی کنس مال ات ست ووتس تکلیف یہ نی سود کر تم سور ووتس تکلیف اخ چھ یہ ات من شامل بی چھ معنوی ید تہ یعنی کنس پیٹ کنس ہند حق کھون ضروری چھ کہ ات ست کر بے کن طریق کھی کنس حق سہ ات اندر شامل اوے فرمو رسول اللہ صلی اللہ علیہ وسلم خصوصی طور پر اتک ذکر ات اندر باقی چیزن ہند ذکر آو نہ کرنا کہین تہ تمہ پتہ امام بخاری رحمہ اللہ تعالی پونسم باب بیان کرن فرمان بابو ای الاسلام افضل یہ باب چھ ون ات بیانس اندر کہ کس اسلام چھ افضل یعنی کیا مطلب کہ کس اسلام چھ افضل یعنی اسلامس مز کس کام یس چھ کس کام چھ بہترین کام رچ کام اسلام چھ نت کنی ان الدین عند اللہ الاسلام دین چھ اللہ تبارک و تعالی اس نش اسلام ومن یبتغی غیر الاسلام دینا فلن یقبل منہ یس دین اسلام ورائے بے کہ دین یس تمس نش نش قبول کرنا اللہ تعالیٰ کر تمس نش قبول اس لیے ای الاسلام افضل یعنی اسلامس مز کس ہش کام کس ہش عمل چھ بہترین عمل رچ عمل افضل ترین عمل امام بخاری رحمہ اللہ تعالی حدیث نمبر کہہ بیان فرماؤں فرماؤں حدثنا سعید ابن یحییٰ ابن سعید القرشی قال حدثنا ابی قال حدثنا ابو بردہ ابن عبد اللہ ابن ابی بردہ ان ابی بردہ ان ابی موسیٰ رضی اللہ عنہ قال ام حدیث راوی چھ ابو موسیٰ الاشعری رضی اللہ تعالی عنہ ابو موسیٰ اسم کنیت ابو موسیٰ اسم کنیت یعنی موسیٰ سن مول یہ کنیت کنیت ہے کہ کانہ تہ تھوت کنیت ہے کہ خاندر وول تہ تھوت کنیت ہے کہ لکٹ تہ تھوت اس خاندر ورے تہ آس کنیت ہے کہ لکٹ تھوت اس خاندر ورے تہ آس یہ چھ وان اولادن اولادن ہندس ناوس پہ تھو ون چھ ضروری کہ امس آس اولاد یم سندس ناوس پہ کنیت تھو مثلاً رسول اللہ صلی اللہ علیہ وسلم فرمو اکس لکٹس بچس سوس اکس پرندس ست گندان ونس یا ابا عمیر ما فعل النغیر تم سا ون ابو عمیر حالانکہ سوس تمس اس سہ گو ابو عمیر گو عمیر سن مول حالانکہ سہ اس لکٹ بچ تمس اس ون خاندرس کتھ سہ ابو عمیر گزرو لکچارسی پہ سہ گزرو لکچارسی تو بہرحال کنیت ہے کہ کانہ تہ تھوت کنیت ہیکو کہ امس تھی کنس تھوت اتھے پاٹھی مثال کے طور پر عائشہ صدیقہ رضی اللہ تعالیٰ عنہ تمن کیا اس کنیت ام عبداللہ مگر تمس اس نا نا نیچو امس عبداللہ اس نا نا کن تہ ناوس پہ ہیکو کنیت تھوت اتھے پاٹھی عمر بن خطاب رضی اللہ تعالیٰ عنہ تمس کیا اس کنیت ابو حفص مگر تمن اس کانہ نیچو امس حفص امس حفص اس نا نا تمن اس کور امس حفصہ ناو اس رضی اللہ عنہ حفص اس نا تمن نیچو اس نا اس لیے کنیت ہیکو کنس پہ کنس ہندس ناوس پہ تھوت تو یہ جائز تو ابو موسیٰ رضی اللہ تعالیٰ عنہ یمن اس کنیت
ناو سمن عبد الله ابن قيس ناو سمن عبد الله ابن قيس الأشعري اليمني يوسكاتك يمنك الأشعري اليمني صحابي جليل رضي الله تعالى عنه أبو موسى الأشعري رضي الله تعالى عنه شو تمو صحابي واندر يس حبشة هجرت كران يس حبشة هجرت كران تيم سات عمر بن الخطاب رضي الله تعالى عنه خليفة اس عمر بن الخطاب رضي الله تعالى عنه يم سات خليفة اس تم سات تي عمر بن الخطاب يم غورنر يم اي غورنر بناونه كوفة تبصر أبو موسى الأشعري رضي الله تعالى عنه تيم هسا اس أهل فتوى ومس يعني مستمو صحابه ومز يم فتوى ديوانس يم فتوى ديوانس وايد صحابه اس حالانك صحابه اس تم كنت علم وليس تم كنت عمل وليس وشنت من شيء مگر تن باوجود اس هر كان صحابي فتوى ديوان كه ام پت است ميمان کو منش فلان نس گس فتوى راتن كوتر فتوى چ زور فلان صحاب اس نس گس ت ابو موسى الاشعري رضي الله تعالى عنه اهل فتوى ومز ت ابو موسى الاشعري رضي الله تعالى عنه اس زبردست سٹھا رت آواز اللہ تعالیٰ عطا کرمت ام ساتھ قرآن پرانوس ام سے سٹھا رت آواز سٹھا رت قراءت اس ابو موسیٰ الاشعری رضی اللہ تعالیٰ عنہ تو ابو موسیٰ الاشعری رضی اللہ تعالیٰ عنہ چھ 63 حدیث روایت کرا رسول اللہ صلی اللہ علیہ وسلم منش 63 تو بالآخر شو أبو موسى الأشعري رضي الله تعالى عنه كوفة سي أندر انتقال كرا كوفة يعني عراق سي أندر يساق شهر شو كوفة تحت أندر شتم انتقال كران 5 هجري أندر 5 هجري أندر يمسات يهنز ونس شا آسان ترهوت وري يمسات يهنز ونس شا آسان ترهوت وري چونكي أبو موسى الأشعري رضي الله تعالى عنه فرما وان قال قالوا يا رسول الله صلى الله عليه وسلم فرما وان چي فرموك يعني صحابة الكرام فرموك كنس فرمو صحابة الكرام ومز أي الله تعالى سند رسول صلى الله عليه وسلم أي الإسلام أفضل أي الإسلام أفضل چونك أي الإسلام أفضل أمن شمراد أي أصحاب الإسلام أفضل يعني يم مسلمان چھ اسلام ول چھ تمو مز کس چھ بہتر تمو مز کس چھ بہتر حالانکہ یت پٹھن چھ یوان سوال کرن یت پٹھ چھ یوان سوال کرن کن سا چھ آسان مراد کس عمل چھ بہتر اسلام چھ ایو الاسلام افضل یعنی اسلام چھ کس عمل چھ بہتر چونکہ یو سیتن جواب چھ امی جواب سے چھ پتہ لگان کہ کس شخص چھو بہتر اسلام اس اندر کوئی شخص چھو بہتر اسلام اس اندر یعنی یمس اللہ تبارک و تعالی زیادہ ثواب عطا کرتے کہ افضل چھو سوئی یم زیادہ نیکی میلا نیم زیادہ ثواب کر اللہ تبارک و تعالی عطا چونکہ ایک اس روایت اس اندر چھو مسلم اس اندر چھو روایت تاتا تنر چھو واضح ات حدیث اس متعلق آمد کہ رسول اللہ صلی اللہ علیہ وسلم فرماؤنا ایو المسلمین افضل ایو المسلمین افضل يعني مسلمان ومزكوش شو بهترين مسلمان تو ابو رسول الله صلى الله عليه وسلم چه جواب ديوان من سلم المسلمون من لسانه ويده سوي حسا چه افضل بهترين يمسن دي زي سيت يمسن دي اتسيت باقي مسلمان محفوظ روزن يعني يوسن لوكن شر آس واتنا وان كيا يوسن لوكن نشار آس دور تھا وان يوس پنن شر گو استی باقین ہن شر تے از دور تھا من چن کہتے کہ پن شر کیا بات نہ ائی اس لیے پور کوشش کر ام مسلمان اس کہ میں نے زے سی میں نے ات سی کو سن کستی یا میں نے کنی بھی کنتی عمل سی میں نے کنتی عضو سی کو سن بے اس مسلمان اس تکلیف واتن کہ حالانکہ رسول اللہ صلی اللہ علیہ وسلم کو جامع اک حدیث بیان جوامع الکلم مس فرمو رسول الله صلى الله عليه وسلم كي لا ضرر ولا ضرار لا ضرر ولا ضرار علماء الكرام يمسات أتشرح كرانش أتحديثس كز لفظ شو صور لفظ
لا ضرر ولا ضرار بس سمبل. علماء الكرام شات مختلف معنى بيان كرام اخ معنى شات بياني وان كرنا امك مطلب قول لا ضرر ولا ضرار يعني كي اي مسلمانة تنا غسكن نجان بوج كر كنس تكليف واتناون كنس ازادون كنس ضرر واتناون نغسي چاني سوت بلا مقصد كن ضرر واتون كان شك شك كن سات امي چ دلس مز نيت آسان مقصد ي آسان كي بواتنا هو من ضرر تغسكن يكارون دائم كان شك شو امي چ دلس مز مقصد آسان كنس ضرر واتناون مگر مقصد ورائے ہنت منچو ایم سن سی ضرر واتان ایم چن مگر مقصد آسان سو رسول اللہ صلی اللہ علیہ وسلم فرمو نگس خود پٹ کس ضرر واتنا واتو نگس بلا مقصد کس ضرر واتو نگس بلا مقصد ضرر واتو اچھا مختلف مثال اچھا مختلف مثال مثال کے طور پر یم سات جمعہ نماز چ آسان یا اجتماع چ آسان وغیرہ کان شک چھ کران کوشش کان شک چھ آسان کہ بیم ہبائن کے صفس تمی چھن آسان لوکن ضرر واتناونک ارادہ مقصد تمی چھ مقصد آسان صرف گڈنے کے صفس واتو مگر یم سات سو لوکن کالو پٹ کھسان چھ تمن چھ ضرر واتا اس لیے ایت پٹ تے گسن واتن چانس ضرر چاگا سو سم اگر نے مقصد کی چھ ضرر گسن واتن ضرر گسن واتن کی کن سات چھ کان شخص مثال کے طور پر ی چھ پنس گرس نبر کن باغ چھ ایمس ایم چھ باغ یہ چھ دیوارن اندین کل لاگان کم خطر سجاوٹ خطر یہ سجاوٹ خطر گرینری خطر کل لاگان ایم چھن بے کیا مقصد مگر ایم کلی و سویت یم آت سویت ہمسائی روزان چھ تیمان چھ تیم سے ضرر واتا تیمان چھ تیم سے ممکن چھ تیم کل آسان یخمز مہ آسان یخمز کم چھ آسان ہمان چھ آسان دور تحت سویت تیمان چھ آسان تیم مہ تی کم تو ورگار ہے تیمان چھ تیم سے تکلیف واتا اس لیے کیسا خیال تھا لا ضرر ولا ضرار امام ابن عثیمین رحمہ اللہ تعالی مختلف مثال دیوان آج آپ مثال یہ تھی کہ مثال کے طور پر کان شخص چھو پنس باغس آب دیوان چھنا امس کیا چھو مقصد بدیم باغس آب میں گسے باغ گسم گرین گسم سب سر سر سبز و شاداب گسم پنن زمین مگر اس یہ آب چھو یہ چھو ہمسائے سندس کنس تمہیں چھو مکان اتھی یہ تم سنس کنس سیدان تم تم سے سرہ گسان ایم چون مقصد تے آسان کیا مگر ہم چھ ضرر اس لیے چانی سید گسن مقصدن تے تو بلا مقصد تے کن ضرر واتن کی لا ضرر ولا ضرار بیاکک معنی چھ ایم کی نگسک سے جان بوجھ کر کنسی ضرر واتنا ان یورے ابتدا سندر وان اگرے اور کنسے نقصان واتنو نہیں ضرر واتنو نہیں یور گسکنے تمس تم کھت زیادہ نقصان کرن یور گسکنے تم کھت زیادہ نقصان کرن تے گس گڑ معاف کرن اگر اور کنسے واتنو نہیں ضرر ون اگر تمس بدل ہے چاہے سی اسلام دیوان اجازت ہاں یتن حق حق سے بدل ہے تمس سن گسکنے تات اندر حد نبر نیورن تے گس تتوی ضرر واتنو نہیں تے تم واتنو نہیں تتن گسکنے حد نبر نیورن سکے مثال کے طور پر کان شخص چھو امس زن گو امس اس نے مقصد کہین ام سن سی گو آو کنس گاڑی ٹاس گاڑی گو نقصان ون گس نہ یہ گاڑی وول اس گاڑی امس نقصان گو یہ گس نہ امس تیوتا ہن اتن چھ امس منی جویز ہے کہ امس ہت ام کی قیمت ہے میں کوتا گو نقصان یہ گس نہ تیوتا ہن کہ یوتا نہ ات نقصان آسے اگر امس تن زیادہ ہوت یہ وات امس ضرر تل اس لیے لا ضرر ولا ضرار اس لیے کن کے طریقہ گسن اک مسلمان بیس مسلمان اس تکلیف واتنا واللہ عظیم سون شریعت یس چھ سون شریعت چھ شامل تمام چیز سون شریعت چھ شامل تمام چیز تی وچھ پرتھ کانہہ سو عمل پرتھ کانہہ سو کام پرتھ کانہہ سو کام یتھ اندر تہ اک اکس تکلیف چھ یوان واتناونہ اک اکس دھوکہ بازی چھ یوان واتناونہ ضرر چھ یوان واتناونہ تم تمام چیز آ شریعت اندر حرام کر چاہے تم کاروبار آسن کاروبارس من تہ اگر کی کاروبار تم تہ آسن یم سیت کنس ضرر وات شریعت من آو حرام قرار دن ہے یہ ہسا چھن جائز کی یم سیت دون مسلمانن پان ون اک ایک سن حسد گس اک ایک سن نفرت گس اک ایک سن لڑائی گس جھگڑ گس اک ایک سن سو محبت روزن
شریعتس مز وچھو تھی ہر کانہ سا عمل ہر کانہ سا کام چامس حرام قرار دن تاکہ مسلمان یم چھ مسلمان گسن اکھ کے سیت مائی محبت سان روز یم گسن روز مائی محبت سان یم گسن اکھ کے وگو وگو اسن چٹن چٹن ول یم گسن اکھ کے وگو چٹن پھت کے یم گسن اکھ کے تکلیف وات نام یم گسن اکھ کے خیر خواہ اسن رت چھانن ول رت چھانن ول اسن یہ چھ مسلمان یہ چھ دین ہشناوان رسول اللہ صلی اللہ علیہ وسلم ام سات لوک مسلمان بنان اس رسول اللہ صلی اللہ علیہ وسلم بیعت ہوان صحابہ کرام بیان فرمان تہ مسئلہ اس بیعت ہوان کت پٹھ ون نصیحت لکل مسلم ہر ایکس مسلمان سن خاطر نصیحت یعنی خیر خواہ اے مسلمان چا بنے کوئی مسلمان بیعت کر چا گس خیر خواہ اسن ہر ایکس مسلمان سن خاطر چا گس رت شامل انسن نہ کی چا چٹک امس پت کنے واگو چا واتنا اوکے مستقلیف چونکہ امپت امام بخاری رحمہ اللہ تعالی شیم باب بیان فرماوان فرماوان باب اطعام الطعام من الاسلام چونکہ چھ کتاب الایمان یم تمام کامی چھ ایمان سے تعلق تھاوان کا شخص چھن پنے اتھ سیت پنے زیو سیت کنے تکلیف واتناوان کیا انما الاعمال بالنیات اللہ تعالی سن خاطر یہ چھ امس ایمان یہ چھ امس ایمان کرناوان چھ ایمان یتھے پٹھ باب اطعام الطعام من الاسلام کا کھین کھاون کا کھین کھاون یہ چھ اسلام مس یعنی یہ چھ اسلام چ اک عمل یہ چھ ایمان چ اک عمل یم سات اسلام آو ذکر کرن ات من چھ ایمان تہ شامل یت پر اس پات کن پور مت چھ یم سات صرف اسلام ذکر کرن تات من چھ ایمان شامل آسان یم سات ایمان ذکر کرن تات من چھ اسلام تہ شامل آسان اس لیے یہ کنس کھین کھاون مگر کم سن خاطر رب سن خاطر نیت چھ ہر کن عمل میں ضروری انما الاعمال بالنیات ہر کن عمل ہن دار و مدار چھ نیت اس پر کانہ شخص کھانون کانہ مسکین کھاناون کانہ محتاج کھاناون کانہ پوچھ کھاناون مہمان کھاناون کانہ تہ کھاناون کیہ تہ مگر رب سن خاطر یہ چھ اسلام مز یعنی یہ چھ ایمان چ اک عمل چھ ایمان چ عمل یہ چھ رچ عمل یہ چھ بہترین عمل امام بخاري رحمه الله تعالى حديث نمبر باه بيان كرا فرموان حدثنا عمرو بن خالد قال حدثنا الليث عن يزيد عن ابي الخير عن عبد الله بن عمرو رضي الله عنهما يم حديث قرابيتش عبد الله بن عمرو بن العاص رضي الله عنهما فرموان تشكي ان رجلا سال النبي صلى الله عليه وسلم کہ ایک شخص ہسا پرس رسول اللہ صلی اللہ علیہ وسلم کیا پرسو فرموک ای الاسلام خیر ای الاسلام خیر یعنی اسلام یو چیتن آون ایتن چن مراد کی کس ہو اسلام چھ خیر اسلام چھ نا اکو اسلام چھ اکھ دین چھ اکھ ایتن چن مراد کی کس ہو اسلام چھ خیر یعنی مراد چونکہ اسلام کیو اعمالو منز یم اسلامس منز اللہ تعالیٰ تم سند رسول صلی اللہ علیہ وسلم عملن ہند حکم دیت یہ شریعت آو بناونہ تمو اعمالو منز کس چھ ساروی کھت بہترین عمل کس چھ ساروی کھت رچ عمل تمو اعمالو منز کس چھ ساروی کھت رچ عمل ام برہمس حدیث منز اس انسان مسلمانو منز ای الاسلام افضل یعنی مسلمانو مز یم اسلام سے تعلق تھوان چھ تمو مز کو چھ افضل من یتن ای الاسلام خیر یعنی اسلام اس مز یم عمل چھ تمو عمل مز کس چھ بہترین عمل کس چھ رچ عمل یہ چھ وان من ایمان پت کیاز ایمان یہ چھ ایمان چھ ساری کھت بہترین عمل ایمان چھ ساری کھت رچ عمل توحید چھ توحید چھ ساری کھت رچ عمل ساری کھت بہترین عمل یہ چھ وان تم مزید ایمان من یعنی من چھ مراد آسان وچھو صحابہ کرام رضوان اللہ تعالی علیہم اجمعین ام برہ تہ سوال یوان کرنہ ام پتہ تہ سوال یوان کرنہ وچھو تم ایس حریص علم ہیچنس پیٹھ تم ایس آسان رسول اللہ صلی اللہ علیہ وسلم سوال کران علم ایس تم ہیچان صرف عالم بننے خاطر نہیں یوت کیا کہ علم گژھ حاصل بلکہ علم اس پیٹھ عمل کرنے خاطر واللہ العظیم صحابہ کرام اگر یہ پرسان ایس رسول اللہ صلی اللہ علیہ وسلم صرف امی مقصد کہ اس پیٹھ کرو اتھ پیٹھ عمل أس كرو أت علم أسبر عمل تكأز علم شو عمل يا سام لأن علم أسبر عمل أس كهين شو بني أمس صاحب علم زين كتر وبال جان شو أمس زين كتر وبال
علم شو عمل يسار يتبرد رسول الله صلى الله عليه وسلم فرموه كي القرآن إما حجة لك وإما حجة عليك يقرآن يشو ياتي أسي جاني خطر حجة يعني يكر الله تعالى صف جاني خطر بحث يترانا يتسيال يكر إذا سفرش نتا أسي كيا إما حجة عليك سي خلاف دي يقاوهي سي خلاف دي قاوهي امسات مستحقر عمل كارن ولا أسك جاني خطر كاري سفرش امسات مستحقر عمل كارن ولا أسك اس لیے یہ علم یس یہ عملی ہن تقاضا کران صحابہ کرام اس رضوان اللہ تعالی علیہم اجمعین رسول اللہ صلی اللہ علیہ وسلم پرسان سوال کران کم خطر عمل کرنے خطر یہ پرسان عام چھ تمن ہن تیتس کالس اس نے 10 آیات برہ پکان یتس کالس نے تمن 10 آیاتن حفظ اس کران تمیک علم اس ہچان تے تحت عمل اس کران ام پتہ اس برہ پکان صحابہ کرام رضوان اللہ تعالی علیہم اجمعین مگر واریاہ چھ تم تہ مکینکس یا دورس اندر خصوصیات دورس اندر یم علم حاصل کران چھ باقین سے لڑائی کرنے خاطر جھگڑ کرنے خاطر مناظر کرنے خاطر باقی عملہ چھ آسان اللہ تعالی رچن استمنش اللہ تعالی بنائیون اس عامل اللہ تعالی بنائیون اسانی ات علم اس پر عمل کرن بول آمین یا رب العالمین فرماون حد عمر بن العاص رضی اللہ تعالی عنہ کہ ایک شخص ہز پرس رسول اللہ صلى الله عليه وسلم من أي الإسلام خير يعني إسلام مسموس قوتشا سألوك بحترين عمل قال رسول الله صلى الله عليه وسلم فرمو تطعم الطعام سكانا مهن كان شخص كين يا سنجا بحترين عمل يعني شا إيمان جاك عمل يمسات كان شخص كين كانا مهن مگر كم كتر رب سن كتر الله تعالى كري جنس إيمان اس اندر هرير الله تعالى ديسا روت اجر الله تعالى دي سات روت اجر اس لیے ایمان پات ارکان اسلام پات لوک کھانا ون وچو اتن اون ون کی سکھانا ہون فقیر یوت اتن اون ون فقیر یوت وچو اتن او لفظ عام استعمال کرن یم سات لفظ عام استعمال کرن تات من سری شامل آسان سوچو عموم اس پر دلالت کرن تات من سری شامل سو ہکو نہ اس خاص کرت أكيس خطر، دون خطر هكون نسخة خاص كريت، سوتش عموماً بس دلالة كرا. إسليه أتنا من تطعم الطعام، جاهي فقير سكين كيانا وهم، جاهي مسكين كيان كيانا وهم، جاهي سبحان خاندارين كيانا وهم، جاهي بانم دوس كيانا وهم، جاهي سكا مهمان كيانا وهم، كات كيانا وهم. أت أندر شيء وان برد كان شيء، يستي تكيانا وهم، يمستي تكيانا وك. سو استن مالدار تے پان سو استن پان تے مالدار مگر چھ کھان ہن کا اللہ تعالی سن کوتر اللہ تعالی دی ستت اجر یہ چھ نیک عمل چنس ایمان اس مسگر اللہ تبارک و تعالی ہور یت پڑھن زن مثال کے تو پر ایم ساتھ کا شخص شک نکاح کران چھ خاندر چھ کران ایم پچھ ولی مہ کران چھنس ایم پچھ ولی مہ کران مگر اگر اس پر سو کشرن یم سات ولی ما کران چوک اش شخص سات اکورت نکاح سات اکورت خاندر سات اکورت ولی ما ات ولی مس مس کیا چیز نیت تے چھ ات ولی مس مس نیت لوک کھانا وین اللہ تعالی سن خاطر کین تے چھ ات مس نیت وردا اوراٹن کین تے چھ ات مس نیت بے کیا چیز اگر اللہ تعالی ان کے شخص سوز مت شو مال چھنو سوز مت أمس كذا زورك شوارتها وراتنش، أمس ما شو زورت، أمس شو بلي ما كارون رب سن كتر، رب سن كتر كان كياون، إسلي يوم ساتي رب سن كتر كان إس كياوى، أمس كذا شو تلمس سات بونس راتن، كيانا أمس، أمس نا الله تعالى سن كتر يكيانا، يتبرهم كان شخص أكيد كاران شو بانس باجس، يشو فقيران مسكينان مستاجان رشتدارن كنسي كيانا ما. ناٹ پھلی نہیں دیوان چھو مگر کم سن خطر اللہ تعالی سن خطر حقیقت من چھ تمن پونس رٹان تات یعنی حقیقت من چھ پونس رٹان چھو جو رب سن خطر یہ کھانا ما ولی ما تہ چھ نا اللہ تعالی سن خطر کھانا او اس لیے یہ چیز کیسے امس مسلمان اس خیال آسن کہ اگر یہ کھانا ما سن کا اللہ تعالی سن خطر امس ما رب تہ پت تم پونس واپس کی یا تہ پڑ گسن پت لڑا یہ چھ برتاؤ اس پر لڑائی تھی گسان واریا
من اس میں یوتا کر مت ان کو یوتی واپس تو بہرحال تت ام الطعام اس من چھ یسور ایوان چاہے کہ تہ کھانا ہن مگر اللہ تعالی سن خطر اللہ تعالی سن خطر اتھ من گسنی بے کا مقصد آسن کن سات چھ کا شخص کھانا وان کنس مگر ام چھ مقصد آسان یا کھانو می از می چھ امس نش فل ان دوچ ام می مس نش کم تم سات ہیکن می انکار کرت تہ کیاز ای چھ می کھانو مت ام چھ میون بار یہ کر لے تم سات انکار سبحان اللہ یہ نیت گسنا آسن امی خطر چھن کھانا ہون امی خطر چھن تک چھن اجرا تک چھن اجر کی فرمو رسول اللہ صلی اللہ علیہ وسلم وَتَقْرَقُ السَّلَامُ دیم چیز رج کروم چھے اسلام اسمز کی تکارک سلام کمیس على من عرفت ومن لم تعرف تمیس تی یست زانہن ومن لم تعرف تمیس تی کارک سلام یست زانہن تی چونکہ سلام چھ اک عظیم عبادت چھ اک عظیم دعا امس مسلمان سن خطر یہ چھ مسلمان ہند اک شعیرہ یہ چھ شعائر اسلام اندر کہ مسلمان چھ پانو ون اک کس سلام کرا چھ کرک سلام یہ چھ سٹھا رز عمل تمس تہ یمس سیتی چھ ملاقات کرک یس تہ چھ وچھن چاہے چھ زانہن چاہے نہ زانہن الله تبارك وتعالى في القرآن الكريم صدر بيان فرموا وإذا حييتم بتحية فحيوا بأحسن منها أو ردوها يمسات في سلام يا وكارن تحية greeting يا وتيدينا سلام كاري وتيكا فحيوا بأحسن منها تديو يمس يور جواب يكيسا يم ألفاظ استعمال كرنا تكريو تم خد تريد ألفاظ استعمال تم خد بهتر جواب دي وستي یا اگر تم خود بہتر جواب چونی کیا کم سے کم تی ونوس یہ کیا سا ایمون یعنی اگر تو ایک سلام کرو السلام علیکم تو کریو اس یور ایم خود بہتر استعمال السلام علیکم السلام ورحمت اللہ اگر ایک سلام کرو السلام علیکم ورحمت اللہ تو کریو ایم خود بہتر استعمال وعلیکم السلام ورحمت اللہ وبرکاتہ اگر ایک سلام کرو السلام علیکم ورحمت اللہ وبرکاتہ یور کر زن وعلیکم السلام یوت یور اگر گنجائش ہونا امزاد تیل کریو تو کم سے کم یوتی وعلیکم السلام ورحمۃ اللہ وبرکاتہ اس لیے رسول اللہ صلی اللہ علیہ وسلم فرمو تمس تہ کر سلام یس زانہن تمس تہ یس نہ زانہن مگر اچھ گومت اکثر اکثر الا ماشاء اللہ اکثر چھ اس تمسی سلام کران یو زانہن چھا کنہ اکثر چھ اس تمسی سلام کران یو زس زانون یوس نہ زانون تم چھ سلام کران کہین مگر اتن چھ بیاکھ اک چیز تہ علمیہ چھ بن پنن تہ مثال کہ اگر کانہہ شخص مے سلام کر یوس نہ بہ زانہن آسن اچھ پے اس کیا چھ گژھان اگر کانہہ مے سلام کر بہ آسن یہ زانن کہین بہ چھ آسن پتہ شام تام سوچان ہے یہ کسنا اوس ایم کیس کر مے سلام یہ کسنا اوس ایم کیس کر مے سلام کن سا چھ کانہہ شخص کٲنسہ زور پریشان کرنہٕ خٲطرٕ سلام کران کرناون پریشان شام تام سونچ بہٕ کُس اوسُس السلام علیکم کریس خٲر پٲٹھۍ زیوٗٹھا تن نہٕ آسان زانان کِہینۍ تہٕ أمِس چھُ پاے کہِ کرناون بہٕ کیاہ پریشان تمہِ خٲطرٕ سلام کران تمہِ خٲطرٕ چھُنہٕ سلام حالانکہِ سلام ٲس کمہِ خٲطرٕ مسلمان چاہے زانون یا نہٕ زانون امہِ سۭتۍ کیاہ چھُ امہِ سۭتۍ چھُ محبت گژھان اکھ أکِس سۭتۍ امہِ سۭتۍ چھُ محبت گژھان تِکیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو أكيس حديث مبارك صندر كي لا تدخل الجنة حتى تؤمنوا تي تسكال أسا قسيون الجنة تسمز داخل تسكال أسنى إيمان عنه ولا تؤمنوا حتى تحابوا تي تسكال أسشون كامل إيمان تي تسكال أسنى طي أك أكيس سيد محبة تاسو مسلمان أكيس أك أكيس سيد محبة تاسو تي تسكال أسا شون كامل إيمان فالمو رسول الله صلى الله عليه وسلم أفلا أدلكم على شيء اذا فعلتموه تحاببتم كيا بدي مونا تي تمش خبر تاتكون كرو بو تي رهنمي يم سات تي سو كم كيو تا هغس اك كيس محبت اك كيس گس محبت پرموك افش السلام بينكم پان بوين كيو سلام عام سلام پھل اك كيس سو سلام كران ام سد گس محبت والله لا تي مزو كون سات اگر كان شاك چنا سم پکان ہمیشہ علاقہ کن چھ آسان کوچ کن چھ آسان کانہہ شخص پکان یوان گژھان
اگر نہ أمس سلام کرو کہیں سُہ تہِ پکہِ پانس یہِ تہِ پکہِ پانس چھِنہٕ آسان اکھ أکِس زانان مگر ییٚمہِ ساتہٕ تِم حالانکہِ زانان تہِ آسن نہٕ کِہیٖنۍ مگر یہِ چھُ أمِس وٕچھان کالہٕ پگہہ چھُس وٕچھان دۄیہِ دۄہہِ ترٛیہِ دۄہہِ چھُس وٕچھان یہِ آسہِ أمِس دۄہے سلام کران تُہۍ وٕچھِو یِمن گژھِ پانہٕ ؤنۍ محبت کِنہٕ نہ وۄنۍ اتٮ۪ن چھِ یِم پانہٕ ؤنۍ سلامٕے یٲژ کران وٕچھِو اتٮ۪ن چھِ یِم پانہٕ ؤنۍ سلامٕے یٲژ کران اگر یِم بیٚیہِ کُنہِ جایہِ مِلن اگرے دوٗر بیٚیہِ کُنہِ جایہِ مِلن یِم تتٮ۪ن کرن یِم اصل پٲٹھۍ خٲر پٲٹھۍ تتٮ۪ن چھِ یِم اصل پٲٹھۍ خٲر پٲٹھۍ کران تِکیازِ امہِ سۭتۍ چھُ محبت بڑان پانہٕ ؤنۍ افشُ السلام بینکم اس لیے ییٚتٮ۪ن آو وننہٕ کہِ علامن تعارف ومال علامن عرفتا ومن لم تعارف یُس ژٕ زانہن تٔمِس تہِ یُس نہٕ زانہن اتھ منٛز چھُ اکھ مسلہٕ اتھ منٛز چھُ اکھ مسلہٕ یُس نہٕ زانہون کِہینۍ تٔمِس تہِ کرو سلام اگر نہٕ سُہ مسلمان اوس تیٚلہِ اگر نہٕ سُہ مسلمان اوس تیٚلہِ وٕچھِو ییٚتٮ۪ن آو نہٕ وننے کِہینۍ ژٕ کر گۄڈٕ یہِ تحقیٖق یہِ چھا مسلمان یہِ چھُنا مسلمان تہِ آو نہٕ وننہٕ تہِ آو نہٕ وننہٕ کِہینۍ اس لیے ژٕ پکھ ژےٚ وٕچھتن کانٛہہ ژےٚ چھُے غالبہِ گُمان یہِ چھُ مسلمان أمِس چھنہٕ کانٛہہ سۄ حیعت کانٛہہ علامت ییٚمہِ سۭتۍ یہِ پرزناونہٕ یی کہِ یہِ چھُنہٕ مسلمان تِکیازِ کٲنٛسہِ چھُ آسان یُس کُنہِ ساتہٕ غیر مُسلِم آسان چھُ کُنہِ ساتہٕ چھِ تٔمِس سیوٚد علامت آسان واضح آسان ییٚمہِ ساتہٕ یہِ پرزناونہٕ چھُ یِوان کہِ یہِ چھُنہٕ مسلمان کِہینۍ ییٚمہِ ساتہٕ نہٕ یُس غیر مُسلِم آسہِ یُس نہٕ مسلمان آسہِ کِہینۍ تٔمِس کرو نہٕ یورٕ سلام تٔمِس کرو نہٕ یورٕ سلام کینٛہہ تِکیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ لا تبدا الیہود بالسلام یِم یہوٗد یِم چھِ یعنی یِم تہِ غٲر مُسلمان چھِ تِمن ٲسۍزیو نہٕ یورٕ سلام کران کِہینۍ تہِ یورٕ ٲسۍزیو نہٕ سلام کران اس لیے ییٚمہِ ساتہٕ واضح آسہِ کہِ یہِ ہسا چھُنہٕ مسلمان تیٚلہِ کرو نہٕ یورٕ سلام کِہینۍ مگر وۄنۍ چھُو تُہۍ پکان پَیی چھُنہٕ مسلمان چھا کٲفِر چھا اتٮ۪ن چھِ سلام کرُن اتٮ۪ن چھِ سلام کرٕنۍ تِکیازِ رسول اللہ صلی اللہ علیہ وسلم فرمووُن کہِ تٔمِس تہِ کٔرِو یُس زانہن تٔمِس تہِ کٔرِو یُس نہٕ زٲنۍوُن یُس نہٕ زٲنۍوُن تٔمِس تہِ کٔرِو سلام اس لیے اتٮ۪ن چھِ سلام کرٕنۍ مگر ییٚتٮ۪ن پاے چھِ اَسہِ کہِ یہِ چھُ غیر مُسلمان تٔمِس کرو نہٕ یورٕ سلام کینٛہہ وۄنۍ اگرے تٔمۍ اورٕ سلام کٔر کانٛہہ چھُ غیر مُسلمان تٔمِس چھےٚ پاے یا چھُ مسلمان تیٚلہِ کرو أمِس سلام السلام علیکُم أمِس کیاہ دِمو جواب أمِس کیاہ وَنو وٕچھو یِم ییٚمہِ ساتہٕ یہوٗد ٲسۍ یِوان یہوٗدو کٔر سلام رسول اللہ صلی اللہ علیہ وسلم تِم ٲسۍ وَنان السلام علیکُم تِمن اوس دُشمٔنی لتجدن اشد الناس عداوتا للذین آمنوا الیہود والذین اشرکوا اللہ تعالیٰ فرماوان تُہۍ ہسا لٔبوُکھ ساروی کھۄتہٕ زیادٕ شدیٖد دُشمٔنی اندر کُمن مومِنن سۭتۍ تِم یِم یہوٗد چھِ بیٚیہِ یِم مُشرِک چھِ یِمن چھِ ساروی کھۄتہٕ زیادٕ عداوت مومِنن سۭتۍ اس لیے تِمن اوس عداوت تِم ٲسۍ کران بد دُعا تِم ژاے کوٚرُکھ السلام علیکُم سامُک مطلب گوٚو موت یعنی تِمو کوٚر بد دُعا رسول اللہ صلی اللہ علیہ وسلم عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا چھِ أتھی تٔمۍ پرزنو تٔمۍ زون سۄ ٲس عرب سۄ ٲس عربی زانان تٔمۍ زون نا یِمو کٔر نہٕ سلام یہِ یِمو کوٚر بد دُعا تٔمۍ دیُت جواب وعلیکُم السلام واللعنہ تۄہہِ پٮ۪ٹھ تہِ ٲسِن موت بیٚیہِ ٲسِنو لعنت چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم اوس یِمن جواب دیُتمُت وعلیکُم یِتُے یوت تہٕ بہرحال رسول اللہ صلی اللہ علیہ وسلم چھِ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَس مُخٲطب گژھان کہِ ژےٚ بوٗزٕتھ نہ مےٚ کیٛاہ ووٚن یِمن مےٚ دیُت یِمن جواب ژےٚ کیٛاہ ضوٚرَتھ ٲسٕے یہِ یعنی یہِ بیٛاکھ لفظ یُس ژےٚ ووٚنُتھ یہِ نہٕ ژےٚ واپَس تِکیازِ یہِ چھُنہٕ عدل یِمن اوس یِتُے جواب دیُن لعنتُک لفظ نہٕ سا واپَس بہرحال چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم دیُت تِمن جواب وعلیکُم اس لیے ییٚمہِ ساتہٕ کانٛہہ شخص سلام کرِ اَتٮ۪ن باسہِ یہِ نہ چھُنہٕ صحیح سلام کران یا چھُ یہِ بد دُعا کران تٔمِس دِمو یورٕ صرف وعلیکُم یورٕ سلام جواب یعنی یہِ کیٛاہ سا ژےٚ ووٚنُتھ بد دُعا کوٚرُتھ تہٕ واپَس چھُے مگر علماء کرام بیان فرمایا یَتھ اندر شیخ محمد بن صالح الثیمین رحمہ اللہ تعالیٰ چھِ فرماوان چھِ اگرے کانٛہہ غیر مُسلِم اورٕ سلام کَرِ واضح گژھِ کہِ أمۍ کٔر سلامٕے أمۍ کوٚر دُعا أمۍ ووٚن السلام علیکُم تٔمِس ہٮ۪کو أسۍ یورٕ ؤنِتھ جواب وعلیکُم السلام مگر ورحمت اللہ وبرکاتہ وَنوس نہٕ رحمت چھِ مُسلمانَن ہِنٛدِ خٲطرٕ رحمتُک دُعا کَرو مُسلمانَن تہٕ اللہ تبارک و تعالیٰ چھُ منٛگان کہِ اللہ تعالیٰ دِن اَسہِ رُت بوزنُک توفیٖق اَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق اللہ تبارک و تعالیٰ دِن یِمَن احادیٖثَن پٮ۪ٹھ عمل کَرنُک توفیٖق بٔلکہِ اللہ تعالیٰ دِن تمام شریعتَس پٮ۪ٹھ اَسہِ عمل کَرنُک توفیٖق اللہ تعالیٰ چھِ أسۍ منٛگان پرٛٮ۪تھ کانٛہہ سُہ خٲر یُس خٲر اوسُس منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ یا اللہ بیٚیہِ چھِ أسۍ تِمو تمام شرو نِش ژےٚ پناہ منٛگان
یہ مشار و نشپن ہے اسے مگان محمد رسول اللہ صلی اللہ علیہ وسلم یا اللہ سان مرزن بخش شفا یا اللہ سان مریضن تے بخش شفا یا اللہ سان مرزن بخش شفا یا اللہ سان مریضن تے بخش شفا یا اللہ سین دعا کر قبول یا اللہ سین دعا کر قبول آمین یا رب العالمین وصلی اللہ تعالی علی خیر خلقه محمد وعلى آله وصحبه اجمعین.